وۄنۍ چھُ سوال، یُس نہٕ یتھ دُنیاہس منٛز یہِ میٚژِ ہُنٛد دُنیا سر کرِ، سُہ تہِ پچھتایہِ پگاہ۔ سُہ تہِ ونہِ تمہِ دۄہ، یا لیتنی کنت ترابا، اما مےٚ کُن پچھانے یہِ میٚژ دُنیا منٛز۔ میٚژ معنی گوٚو مےٚ کُن پچھانے یہِ ساخت پنٕنۍ، یہِ قالب پنُن، یُس میٚژِ ہُنٛد چھُ موٚڑ، یِمو میٚژِ ہُنٛد دُنیا وۄنۍ کوٚر، یِمو پننہِ میٚژِ ہُنٛد وجوٗد پرکھوو تہٕ سر کوٚر تہٕ وجوٗدس منٛز اوٚنُکھ تہٕ پرکھووُکھ۔ تِم گٔے اولیاء، تِم گٔے بزرگانِ دیٖن، تِم گٔے انبیاء، تِم گٔے ریشی مُنی اوتار بغیر رنگ نسب۔ ریشیو تہِ پچھٲنۍ یہِ دلیٖل، مُنیو تہٕ اوتارو تہٕ گُروو تہِ پچھٲنۍ۔ تمام چھُ مےٚ گوٚژھ میٚژِ ہُنٛد دُنیا یُن پچھان۔ تیٚلہِ چھُ أمِس گژھُن تِمن نِش یِمو میٚژ پچھٲنۍ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اتھ تُلِو تھوٚد۔ دٔپِو ربنا لا تجعلنا مع القوم الظالمين۔ السلام علیکم۔ یہِ چھُ پٔتمہِ خطبُک اختتام کہِ تۄہہِ بوٗزوٕ کہِ ییٚلہِ شیطان آو محروٗم کرنہٕ تِمو ساروٕے نعمتو نِش یِم تٔمِس آسہٕ، تہٕ خاص کر تَمہِ سردٲری نِش یۄس تٔمِس ملکوٗتس پٮ۪ٹھ ٲس، تہٕ پتہٕ کُس سزا لوٚگ تتھ قرآن کہِ حوالہٕ، اللہ تعالیٰ دِیِن تَمہِ نِش اَسہِ نجات۔ تہٕ پتہٕ ہیٚچھنٲے أسۍ صاحبِ قرآنن بزبانِ قرآن کہِ ہمیشہ ہسا گژھِ منٛگُن نجات ظٲلِم بننہٕ نِش۔ تہٕ ووٚنُکھ توے اجتمٲعی صوٗرتس اندر، ربنا، اے سانہِ پاک پروردگار، لا تجعلنا، اسہِ مت بناو تہٕ اسہِ مت کر تہٕ شٲمِل، اسہِ مت گٔنٛزراو تہٕ مع الظالمین، ظٲلمن۔ پتہٕ ووٚنُکھ، یُس ہسا یہِ ظٲلِم چھُ تہٕ یُس أمِس مدد کرِ ظُلُم کرنس منٛز، سُہ تہِ ہسا چھُ ظٲلِم۔ یہِ توٚر تۄہہِ، چھُ تۄہہِ بوٗزمُت تہِ تہٕ پٔتمہِ لٹہِ تہِ آو۔ تہٕ أتھۍ سۭتۍ ووٚنُکھ، ہرگاہ کٲنٛسہِ باسان چھُ بہٕ چھُس نہٕ ظٲلِم، یہِ ہسا کوٚر ہُمۍ، مگر اگر أمۍ آسہِ اتھ منٛز سٕنٛزرِ دانس سُنٛد مدد کوٚرمُت، یہِ تہِ چھُ یِوان اتھ منٛز لیکھنہٕ۔ یِتھے پٲٹھۍ اگر خٲرٕچ کٲم کرِ کانٛہہ تہٕ پتہٕ آسہِ نہٕ بیٚیہِ سٕنٛدِ اَتھٕ یی نہٕ کِہیٖنۍ، مگر توتہِ دِیَس مشورٕ، یہِ تہِ چھُ اَتھ منٛز یِوان۔ گوٚو، خٲرَس تہِ چھِ یِہوٚے اَمے حِسابہٕ، شرَس تہِ۔ تہٕ اَسہِ ووٚنُکھ أمِس شیطانَس، لمن تبعک، یُس میٛانیو بندو منٛز وۄنۍ چٲنۍ اتباع کرِ، ژےٚ سۭتۍ پکہِ، ژےٚ سۭتۍ بیٚہہِ، ژےٚ سۭتۍ کرِ مشورٕ، چانٮ۪ن کامٮ۪ن کرِ مدد۔ پتہٕ فرمووُکھ، لأملأن جہنم منکم اجمعین۔ یِم اتھ سۭتۍ پتہٕ آسن، قدمے سۄکھنے دِرمے، تِموٕے سۭتۍ بَرٕ بہٕ جہنم یُس مےٚ بنوومُت چھُ۔ یہِ چھُنا پٔتِم؟ اَمیُک معنی گوٚو کہِ اَسہِ پَزِ ہمیشہِ، ییٚتٮ۪ن ظُلمٕچ کَتھ آسہِ، نۄقصانٕچ کَتھ آسہِ، مُضِر کَتھ آسہِ، نۄقصان دہ کَتھ آسہِ، تَتٮ۪ن پَزِ واریاہ لوٚگ روزُن۔ پَتہٕ پَزِ پانَس محاسبہٕ کَرُن، یہِ نہ میٛٲنۍ تہِ اَتھ منٛز کُنہِ قٕسمٕچ آسہِ مُداخلت۔ تہٕ نَتہٕ کَرو أسۍ خۄش فہمی، ہے، یہِ ہسا کٔر ہُمۍ ژوٗر، مےٚ کیٛاہ سۭتۍ؟ مگر أمِس سٲرٕے پَتہ، یُس یہِ پَتہ آسان چھُ أہُنٛد، یہِ تہِ چھُ ضروٗری۔ ہاں؟ یہِ چھا پٔتِم؟ تہٕ یہِ کَتھ پٮ۪ٹھ پیوٚو اَسہِ تَمہِ ساتہٕ وَنُن، ییٚلہِ تِمو کَتھِ سۭتۍ کَتھ بدلٲو؟ یہِ تِمن وَنُن اوس کَمن تام آمُت وَننہٕ، اوس نا؟ قولاً، یہِ چھُ قولاً تفسیٖر۔ تہٕ أسۍ وٲتۍ، مےٚ باسان، پننِس پوینٹس پٮ۪ٹھ۔ تہٕ پرو أسۍ سٲری، اعوذ باللہ من الشيطان الرجيم. بسم الله الرحمن الرحيم. فبدل الذين ظلموا قولا غير الذي قيل لهم۔ بس بدلو تِمو ظٲلمو سُہ حُکم، سُہ وَنُن، سۄ کَتھ یۄس مےٚ تِمن ؤنۍ مٕژ پننہِ کَتھِ سۭتۍ۔ گوٚو، یُس أسۍ وَنو کہِ یُس شیطانَس لوٚگ سزا یا تِمَن لَگہِ یِہُنٛد أسۍ ذِکِر کَران چھِ، یہِ چھُ کَتھِ سۭتۍ۔ تہٕ اَسہِ ووٚن اوترَے کہِ ظٲلِم گوٚو سُہ یُس کٲنٛسہِ ہُنٛد حق کھیٚیہِ۔ کُنہِ تہِ قٕسمُک، اَتھ کٔر اَسہِ وضاحت۔ مگر ییٚلہِ آلِ تِیا وٕچھو، تِمو چھُنہٕ اَتٮ۪ن کٕہٕنۍ کٲم کٔرمٕژ، کٲنٛسے کھیوٚمُت کانٛہہ حق۔ تہٕ مگر تِمن آو وننہٕ ظلموا۔ تیٚلہِ کیٛاہ چھُ تِمو کوٚرمُت؟ قولا غیر الذی قیل لہم۔ تِمو کٔر کتھ پننہِ آیہِ، تہٕ سۄ کتھ یۄس تِمن وننہٕ ٲس آمٕژ از طرفہِ حضرت اللہ، تتھ کوٚرُکھ نہٕ پورہ کینٛہہ۔ تہٕ غرض ونُن چھُ یہِ کہِ أسۍ کرو تٔتھۍ قولنس بیٚیہِ از پھیُر، أسۍ وٕچھو، أسۍ یہِ ہسا یہِ کِتھ پٲٹھۍ کرو أسۍ یہِ پیش، کرٕ بہٕ کوٗشِش کرنٕچ، تہٕ اَسہِ کیٛاہ سبق میلہِ اَمہِ منٛز؟ لفظ چھِ پٔتمٕے۔ بیٚیہِ، یہِ چھُ نامُمکِن کُنہِ جایہِ پتہٕ أتھۍ کتھِ پٮ۪ٹھ وننو زٕ خۄطبہٕ۔ تہٕ لہذا چھُ لفظ بیٚیہِ قولا۔ قولا گٔے اکھ خاص کتھ کٔر تِمو۔ خاص چھِ پتہٕ دۄیہِ قٕسمہِ، سُہ آسہِ مُضِر تہِ تہٕ مُفیٖد تہِ۔ یہِ ووٚن اَسہِ۔ مگر ییٚلہِ زن اَسہِ بُتھِ اتھ تفسیٖر کران چھِ، اتھ کتھِ سۭتۍ چھا سزا لوٚگمُت کِنہٕ جزا چھُ میوٗلمُت؟ اتھ چھُ سزا لوٚگمُت۔ امیُک معنی گوٚو کہِ تِمو چھِ سۄ کتھ کٔرمٕژ یۄس نہٕ عوامس ویوٕنۍ ٲس، یۄس نہٕ خۄدایس پسنٛد ٲس، یۄس نہٕ تِمن وننہٕ ٲس آمٕژ۔ تہٕ أسۍ منٛگو پرٛٮ۪تھ ساتہٕ نجات، خۄدایا تِمو کتھو نِش دِ نجات، یِمو سۭتۍ ناراضگی گژھِ خۄدایس، نبیَن، عوامس، پننِس ضمیٖرس۔ خۄدایا اَسہِ دِ ہمیشہِ قولِ حسن ووٚن مےٚ اَتھ۔ یِم چھِ زٕ کَتھٕ، دۄیہِ قٕسمٕچہِ کَتھٕ چھِ نیران اَسہِ۔ زٮ۪و چھِ اَکٕے، ٲس چھُ اَکُے، حرکات چھِ اَکٕے۔ قولِ حسن، قولِ مذمومہ۔ قولِ حسن گٔے رٕژٕ کَتھٕ۔ تَتھ منٛز چھُ دُعا یِوان، تَتھ منٛز چھُ ہتاز کیٛاہ حظ یِوان، ہسا کیٛاہ سا یِوان، گوٚبریا یِوان، میچھِ کَتھ یِوان، مٔدرِ کَتھ یِوان۔ تہٕ مُضِر کَتھ گٔے، خۄداے دِ نجات تہِ، یَتھ رذالت وَنان چھِ، کٔمیٖنی وَنان چھِ، بدذٲتی وَنان چھِ، اَسہِ دِیِن اللہ تعالیٰ۔ کَتھ چھےٚ کَرنہِ کَرنی، چھَنہ؟ اَکے ٲس، محنت تہِ چھےٚ کُنی، مگر اَکہِ سۭتۍ واتو أسۍ ہیوٚر آسمان، بیٚیہِ سۭتۍ خۄداے دِ نجات واتو أسۍ زٔمیٖن۔ لہذا چھِ کوٗشِش کَرٕنۍ ہمیشہِ قولِ حسن وَنٕنۍ، رٕژٕ کَتھٕ وَنٕنۍ۔ اَتھ ووٚن مےٚ گَرٕ لیولہِ منٛز تہِ، اگر سانٮ۪ن نۄشَن کورٮ۪ن یہِ احساس گژھِ، قولِ حسن تھایہِ نۄش ہَشہِ سۭتۍ تہٕ ہَش تھایہِ نۄشہِ سۭتۍ، تٕرکاکنہِ زٕ تھاوَن، یہِ ہسا یہِ بٲے بارٕنۍ زٕ تھاوَن، مٲلۍ پٔتٕر زٕ تھاوَن، پَتہٕ ہمسایگی منٛز، پَتہٕ زیٹھِ یِم آسَن ورلڈَس لیولہِ منٛز، کُنہِ جایہِ گژھِ نہٕ کینٛہہ۔ یہِ کینٛژھا گژھان چھُ دُنیاہَس منٛز، وٕنیُک تام گوٚمُت چھُ یا گژھان چھُ یا گژھِ، تہِ چھُ قولِ مذمومہ سۭتۍ گژھان، خرٲبی۔ یہِ چھُ صرف قولِ مذمومہ۔ تہٕ أسۍ منٛگو نجات، خۄدایا، تِمو کتھو نِش دِ نجات۔ گۄڈٕنٮ۪تھ گژھِ کتھ کرنہٕ برونٛہہ نیت وٕچھِنۍ۔ بہٕ یہِ کرٕ کتھ، اتھ منٛز کۄس نیت چھِ؟ اتھ منٛز چھا رضا مےٚ خۄداے سُنٛد؟ اتھ منٛز چھا عوامس کانٛہہ فٲیدٕ؟ اتھ منٛز چھا دیٖنس کانٛہہ سۄچھر؟ کٔر نیت۔ پتہٕ کٔر، محض چھُس بہٕ یہِ کتھ کران خۄداے سٕنٛدِ خٲطرٕ، نبی سٕنٛدِس مِشنہٕ خٲطرٕ، اولیاہن ہٕنٛدِ مِشنہٕ خٲطرٕ۔ پتہٕ ترٛٲو کتھ، بیٚیہِ سوٗنٛچِتھ سمجھِتھ۔ تہٕ سۄے کتھ چھےٚ پتہٕ بنان مُضِر، یُس بے سوچ تہٕ بغٲر تحملس منٛز یی ترٛاونہٕ نٮ۪بر۔ پتہٕ چھِ پچھتاوان۔ اگر نۄشے ژوٚل کینٛہہ نیٖرِتھ، سۄ تہِ چھِ پچھتاوان، ہش منٛگان معٲفی۔ اگر ہشے آسہِ کینٛہہ ژوٚلمُت نیٖرِتھ، سۄ تہِ چھِ پتہٕ لۄکچہِ کورِ نۄش دٔبِتھ دَپان، "گوٚبرِ، مے گٔے غلطی، بہٕ چھَس 60 وُہَر، مےٚ نے تٔج نہٕ کتھ کرٕنۍ کینٛہہ۔" یہِ چھِ تٔمِس کرناوان، ییٚلہِ تٔمِس پننہِ احساس گژھِ، مےٚ کٔر خراب کتھ۔ چھا؟ گوٚو، لۄکُٹ بچس نِش تہِ چھِ معٲفی پٮ۪وان منٛگٕنۍ بٕڑس سفید ریشہِ وٲلِس، اگر کتھ تگٮ۪س نہٕ کرٕنۍ۔ چھِ مجبوٗری پتہٕ گژھان۔ تٔمِس چھُ پتہٕ گژھان تسکیٖن پننہِ جایہِ، آ، وۄنۍ گوٚو مےٚ یہِ بچہٕ خۄش، مگر غلط اوسُس بٕے۔ مگر یہِ احساس کر گژھِ؟ یہِ چھُنہٕ گژھان سہل سہل۔ یہِ گژھِ یہِ احساس تیٚلہِ، ییٚلہِ فضلِ الٰہی، ییٚلہِ رحم آسہِ خۄدایَس پٮ۪ٹھ، ییٚلہِ پانہٕ تہِ آسہِ شوٚد اِنسان خۄدایَس پٮ۪ٹھ۔ تہٕ آز پکو یِہوٚے قولن۔ تہٕ أسۍ وٕچھو آز یُس یہِ شیطان تمام چیٖزو نِشن، رٕژو چیٖزو نِشن محروٗم گوٚو۔ عام چھُ اَسہِ یی پتہ کہِ تٔمۍ کوٚر نہٕ سجدٕ۔ أتھۍ پٮ۪ٹھ چھُنہ؟ یہِ چھُ سارنٕے پتہ۔ یہِ چھُ غٲر مُسلمن تہِ پتہ تہٕ مُسلمانن تہِ۔ یہِ چھُ صحیح۔ مگر یِژٕے چھَنہٕ کَتھ۔ کَتھ چھےٚ قولن۔ یَتھ منٛز آسن، یَتھ منٛز تُہۍ تَشنہٕ چھُو، تہِ تہِ آسہِ یَتھ منٛز، تہٕ موضوٗع تہِ ڈالہٕ نہٕ بہٕ کِہیٖنۍ، خۄداے سُنٛد۔ مگر غرض چھُ کہِ کیٛاہ أسۍ بوزوا وارٕ وارٕ؟ قولنٕے اوسا؟ مےٚ ما ڈول کینٛہہ؟ تُہۍ چھِو تَشنہٕ خبر کیٛاہ، تَکڑ تٔنۍ پَکڑ تٔنۍ ما آسہِ کینٛہہ قولن۔ مگر انشاءاللہ سورُے کینٛہہ آسہِ۔ انشاءاللہ۔ یُس تۄہہِ دِلس منٛز پریشٲنی آسہِ، کُنہِ آسان چھےٚ گرن منٛز آسان۔ تہٕ یہِ چھا سارنٕے پتہ کہِ شیطانن کوٚر نہٕ سجدٕ؟ یہِ چھُنہ صحیح۔ مگر اتھ پٮ۪ٹھ لوٚگ نہٕ سزا۔ تٔمۍ کوٚر سۄ حرکت، تٔمِس ووٚنُکھ سجدٕ کر، تٔمۍ کوٚر نہٕ۔ تہٕ سٲرٕے کاینات چھِ ونان تہٕ قرآن چھُ ونان، تٔمۍ کوٚر نہٕ سجدٕ، پتہٕ ہسا گوٚس یِتھ پٲٹھۍ، یہِ آسہِ اوترٕ بوٗز، یا تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ پتہ۔ از بوزو أسۍ نہ، أتھۍ پٮ۪ٹھ لوٚگ سا سجدٕ نہ کرنس پٮ۪ٹھ کِنہٕ قولن پٮ۪ٹھ؟ کتھِ پٮ۪ٹھ؟ یہِ چھُنہ عجیٖب کتھ؟ تہٕ لہذا یہِ عجیٖب کتھ عوامس منٛز برونٛہہ کُن ترٛاونہٕ خٲطرٕ اکھ پیشکش چھا؟ یہِ چھُ اکھ ہدیہ آسان، اکھ تحفہٕ آسان۔ چھِ یِتھ پٲٹھۍ مہمانس ترٛاوان، چھِ دوستس ترٛاوان، چھِ gift. It is a gift for all world. چھا؟ یہِ ما بدلاو بہٕ؟ فار آل ورلڈ۔ کیٛازِ؟ دُنیا کتٮ۪تھ چھُ؟ کُس چھُنہٕ تٔمۍ پٲدٕ کوٚرمُت؟ کتٮ۪ن چھُنہٕ خۄدا؟ تہٕ کتھ جایہِ چھُنہٕ؟ کتھ رنگس منٛز چھُنہٕ؟ چھُ سُہ بے رنگ، مگر کتھ رنگس منٛز چھُنہٕ؟ ییٚلہِ یِم چشمہٕ بنن، وۄپر چھُنہٕ کانٛہہ۔ ییٚلہِ أسۍ اتھ معیارس پٮ۪ٹھ واتو، دٔگنیار گژھِ دوٗر۔ تتھ ونان چھِ کٲشِر پٲٹھۍ شاڑٮ۪ر گژھِ دوٗر۔ کیٛازِ شٲڑِس چھِ یِوان زٕ اَتھِ۔ خدایا شاڑٮ۪ر نِش دِ۔ توے چھُ سٲنِس رسوٗلِ پاکس صفت مذہب البصر۔ تٔمِس اوس یِوان یکسانیت اَتھِ۔ تٕہنٛزن چشمہٕ مُبارکن چھِ ونان ما زاغ، جس میں کجی نہ تھی، یعنی حجر کجر اوس نہٕ تتھ منٛز کِہیٖنۍ۔ یہِ چھُ اَسہِ سمجھُن آسان مُشکِل۔ ما زاغ چشمہٕ چھِنہ أسۍ نعت شریٖفس۔ تِم ما زاغ کیٛاہ گوٚو؟ ما زاغ گوٚو ییٚتٮ۪ن نہٕ دٔگنیار آسہِ۔ ییٚتٮ۪ن یکسوٗیی آسہِ۔ یکسوٗیی گٔے پٲدٕ دِلس منٛز، دٮ۪ماغس منٛز، صفت خداوندی گوٚو أمِس پٲدٕ۔ کیٛازِ سُہ چھُ کُن خۄدا، سٲرسٕے پٮ۪ٹھ آو۔ أسۍ چھِ تٕہٕنٛدۍ بنٛدٕ۔ تہٕ أسۍ زیٹھو نہٕ اَتھ کُن۔ أسۍ وَنو کہِ قولن، تہٕ ییٚلہِ شیطانن سجدٕ کوٚر نہٕ کِہیٖنۍ، کانفرنس چھِ أتی، آدم تہِ چھُ أتی علیہ الصلوۃ والسلام، ملکوت تہِ چھُ أتی، شیطان تہِ چھُ أتی، خۄدا تہِ چھُ أتی، چھا؟ یہِ چھا سٲرٕے جمع؟ ہُم چھِ نٔنۍ، پتہٕ ؤتھۍ تِم سیوٚد سجدٕ کٔرِتھ، آدم چھُ أتی۔ شیطان چھا الگ کُنہِ جایہِ؟ ملک کتہِ چھِ؟ خۄدا چھُ أتی، یہِ چھےٚ کانفرنس، یہِ چھِ خۄداے سٕنٛز کانفرنس۔ ملکوت چھُ سورُے اَتہِ۔ شیطان چھُ أتی تہٕ آدم تہِ چھُ أتی۔ ہُمِس ووٚنُکھ، "اسجد لآدم"، کٔرِو سا آدمس سجدٕ۔ ہُمو کوٚر، ہُمۍ کوٚر نہٕ کِہیٖنۍ۔ اَسہِ چھِ یِژٕے پتہ۔ نہ، یِژٕے پٮ۪ٹھ دیُت نہٕ اللہ تعالیٰ ہَس سزا۔ تٔمۍ کوٚر تحقیٖق گۄڈٕ۔ اما سجدٕ کیٛازِ کوٚر نہٕ أمۍ؟ أمِس ما اوس کمرس دود؟ خۄدا چھُ تحقیٖق کران، ییٚلہِ زن سُہ سمیع البصیر۔ اما خۄدایس ٲس نا پَیی شیطانن کیٛازِ کوٚر نہٕ سجدٕ؟ چھا؟ یہِ چھُوا آز تام بوٗزمُت؟ قولن۔ دوٚپُن، گۄڈٕ پرٛژھو، سزا دِموس نہٕ ؤلۍ ؤلۍ کینٛہہ۔ یہِ کیٛازِ کران ڈِگریڈ؟ بلکہِ زن أمۍ عذر کوٚر پیش۔ أمۍ زن کوٚر عذر پیش، مےٚ نہ حظ اوس نہٕ بنان نمنُے۔ اگر وۄنۍ خۄداے نہ آسہِ أمِس أتھۍ پٮ۪ٹھ دیُتمُت سزا، سُہ دَپٮ۪س نہ، ہے، ژٕ وٕچھ زِ وارٕ مےٚ پرٛژھِ ہے، دَپٮ۪س بہٕ نمنُے آسہِ ہے نہٕ بنان۔ چلو، یہِ چھےٚ نا نٔو کَتھ؟ تُہۍ کیٛازِ چھِو نہٕ شُکُر کران؟ یہِ آدمہٕ سُنٛد واز ووت نہٕ دُنیاہَس، یہِ چھُنہٕ دُنیاہَس منٛز۔ مگر یہِ کَتھ آسہِ نہٕ وُنہِ پیٚمٕژ بازرَس منٛز کینٛہہ، ییٚلہِ زَن یہِ قرآنَس منٛز چھُ۔ تہٕ بہرحال، وۄنۍ گژھِ تحقیٖقی پہلوٗ۔ تحقیٖقی پہلوٗ کٕہٕنٛدِس؟ شیطان سٕنٛدِس سجدٕ نہٕ کرنس۔ تہٕ شیطان چھُ أتی تہٕ خۄدا چھُ شیطانس ونان، پرٛژھان۔ یہِ گوٚو تحقیٖقات۔ گوٚو خۄدا چھُ تحقیٖقات کران۔ اگر بہٕ تحقیٖقات کرٕ نہٕ، مےٚ چھَنہٕ کُنہِ چی پَے۔ تحقیٖقات ورٲے کرٕ بہٕ کانٛہہ کتھ۔ خۄدا گوٚژھ نہٕ تحقیٖقات کرُن۔ تۄہہِ ما چھُو گوٚب گژھان؟ خۄدایَس کَتھ تحقیٖقات؟ تٔمِس چھِنہٕ پَیی کیٛازِ کوٚر نہٕ سجدٕ۔ سنو، تحقیقات کتنا ضروری۔ میں تمام کائنات سے پھر یہ سوال سامنے ڈالتا ہوں کہ تحقیقی پہلو کو دیکھو، بذات خود ذات حضرت اللہ جل شانہ شیطان کے سجدے کے بارے میں تحقیق کرتا ہے، جبکہ اس کو تحقیق کرنے کی ضرورت نہیں۔ اَمہِ تَل کیٛاہ سبق چھُ کائناتَس میلان، اَسہِ گۄناہ گارَن میلان، کہِ ہر معاملَس منٛز، گَرَس منٛز راو کُنٛز، بَچہِ چھُ کُنٛز راوان، ییٚمِس یہِ کُنٛز راوان چھُ پریشان گژھان۔ یہِ چھُ گاہے أکِس بٲژَس وَنان، گاہے دوٗر رو، سۄن چھُ راوان، رۄپیہِ 10 راوِ۔ یہِ چھُ یکدم کران شک ہُمِس ہُمِس پٮ۪ٹھ، لڑایہِ چھِ وۄتھان، چھِ فٲصلہٕ چھِ لگان۔ اَتھ چھُ سٮ۪ٹھاہ سنجیٖدگی سان، اَتھ چھُ وٕچھُن صبرٕ، کینٛہہ چھُنہٕ پرواے، یہِ نہٕ مے آسہِ بیٚیِس چندس منٛز گٔمٕژ، یہِ نہٕ مے آسہِ رٲومٕژ یا تحقیٖق۔ ییٚلہِ پتہٕ تحقیٖق کران چھُ، سُہ چھُ دَپان، ہے نہ، کٲنٛسے ٲس نہٕ نِمٕژ، سۄ ٲس برٛانٛدس پٮ۪ٹھ پیٚمٕژ، سۄ ٲس مےٚ کوٹھ چندس منٛز گٔمٕژ مٔشِتھ۔ خۄدا تعالیٰ کران تحقیٖق شیطان سٕنٛدِس بازرس منٛز۔ کیٛاہ چھُس وَنان؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال ما منعك ألا تسجد إذ أمرتك؟ قال، فرموو اللہ تعالیٰ۔ قال کوکُن چھُ راجع؟ اللہ تعالیٰ۔ ما منعك، اے شیطان ژٕ، یعنی شیطان چھُ أمِس برونٛہہ کنہِ۔ ما منعك، یُس یہِ کیف چھُ، اتھ چھُ ونان، یُس یہِ سیکنڈ پرسن برونٛہہ کنہِ چھُ، یوٗ۔ اے شیطان، ما منعك، ژےٚ کٔمۍ رُکووُکھ؟ ژٕ کٔمۍ رُکووُکھ کہِ ألا تسجد إذ أمرتك، ییٚلہِ مےٚ ژےٚ حُکُم کوٚرُے، ییٚلہِ مےٚ ژےٚ حُکُم کوٚرُے۔ ژٕ کٔمۍ چیٖزن رُکووُکھ سجدٕ کرنہٕ نِش؟ ژٕ کٔمۍ چیٖزن؟ یہِ چھا تحقیٖق کِنہٕ کِہیٖنۍ؟ یہِ ما چھُ عام جج کران؟ ما، بٔڑِ بیٚیہِ، ما منعك، ما منعك، یُس یہِ کیف چھُ، یہِ چھُ راجع بہ شیطان۔ ما گوٚو سوالیہ، کیوں نہیں؟ کٔمۍ چیٖزن رُکوو؟ ما منعك ألا۔ اوترٕ تہِ اوس ألا، ژےٚ چھا خبردٲری اوس؟ ییٚتٮ۪ن تہِ آو ألا۔ فرق آسہِ۔ ألا تسجد، کیٛازِ کوٚرُتھ نہٕ ژےٚ سجدٕ؟ إذ أمرتك، ییٚلہِ مےٚ ژےٚ ووٚنُے، ییٚلہِ مےٚ ژےٚ ووٚنُے، گوٚو یِم چھِ برونٛہہ کَنہِ۔ آدم تہِ اوس أتی، باقٕے ملکوٗت چھِ أتی۔ وۄنۍ چھُ اَتٮ۪ن گۄڈٕ اَتھ آیہِ کریٖمَس منٛز قوٲیدی نۄقطہٕ۔ قوٲیدی نۄقطہٕ گوٚو، قوٲیدٕ کہِ حِسابہٕ کیٛاہ نۄقطہٕ چھُ اَتھ منٛز؟ گرٛامر کہِ حِسابہٕ۔ اَتہِ آو ألا تشدیٖد سان۔ اوترٕ تہِ ییٚلہِ مےٚ ووٚن ألا، خبردار۔ وٕنکیٚس تہِ آو ألا، مگر یہِ چھُ الگ۔ لہذا بیٛاکھ چھُ، یِم چھِ ترٛیٚیہِ قٕسمہٕ لیکھِتھ۔ یُس اوترٕ اوس، سُہ گوٚو یِتھ پٲٹھۍ، الف زبر اَ، لام الف زبر۔ بیٛاکھ گوٚو دوٚیِم، یہِ گوٚو أکِم۔ دوٚیِم گوٚو یُس اَتٮ۪تھ چھُ، ألا۔ بیٛاکھ گوٚو زیرِ سۭتۍ، إلا۔ ترٛٮ۪ن چھِ ترٛےٚ فارم الگ، ترٛٮ۪ن چھِ ترٛےٚ جایہِ، ترٛٮ۪ن چھِ ترٛےٚ مقام۔ As per grammar is concerned, ترٛےٚ۔ گۄڈٕنیتھ گوٚو ألا، یہِ بوٗزِو تُہۍ، حروفِ تنبیہ۔ یہِ اَتھ پٮ۪ٹھ ٲس اوترٕ ألا، خبردار اوس۔ اَتھ بوٗزِو تُہۍ، یہِ کِتھ پٲٹھۍ چھُ یہِ اعلان تہِ کَرُن، اَتھ کَم لوٲزمات چھِ۔ آز تہِ چھُ ألا، آواز چھِ اَکٕے، مگر تَتھ چھِ تشدیٖد، دوٚیمِس لامَس چھِ، یُس آز چھُ، تَتھ چھِ تشدیٖد، ألا۔ اما یہِ کیٛاہ سنا دٔلیٖل چھِ اَتہِ؟ کِنہٕ یہِ چھُ ہیوٚٹمُتُے آمُت؟ بیٛاکھ چھُ إلا، اَتھ چھِ زیر۔ زیرٕے یٲژ چھِ اَتھ فرق۔ ہُتھ چھُ زبر۔ ہُتھ چھَنہٕ تشدیٖد کِہیٖنۍ۔ ہی ہی چھِنہ؟ ألا، ألا، إلا۔ گۄڈٕنیُک چھُ تۄہہِ بوٗزمُت اوترٕ، سُہ گوٚو حروفِ تنبیہ۔ دوٚیِم یُس چھُ قواعدی، زیادٕ چھَوَن پٔرمٕتۍ زَن۔ اَتھ چھِ وَنان قاعدَس اَندَر کلامن مزید نزاکت ہُراونس منٛز حروف زائد۔ معنی چھُنہٕ اَتھ تیوٗت کِہیٖنۍ، مگر کلام کرنس منٛز چھُ کینٛہہ حرف پٮ۪وان اَسہِ، کینٛہہ لفظ استعمال کرٕنۍ، ییٚتٮ۪ن کلام شوٗبدار گژھان۔ ییٚتٮ۪ن کلام۔ مثلاً، کٲشِر پٲٹھۍ کرو أسۍ کتھ۔ کانٛہہ کتھ چھِ أسۍ کران، پتہٕ چھِ أسۍ ونان، مےٚ ہسا ونے ژےٚ کہِ ژٕ گٔے زِ تور۔ یُس یہِ کہِ چھُنہٕ، یہِ چھُنہٕ دِوان معنی کٕہٕنۍ، مگر وننس منٛز چھُ یہِ۔ کٔر کتھ پانٛژھ شےٚ، أسۍ چھِ، ہے، مےٚ ہسا فرمایے ژےٚ اوترٕ، یا مےٚ کرے عرض، یہِ کہِ، یہِ ہسا یہِ تپٲرۍ گٔے زِ۔ یہِ کہِ یُس چھُ، یہِ چھُنہٕ کانٛہہ معنی تھاوان تیوٗت۔ مگر نزاکت چھِ۔ اتھ چھِ ونان حروف زائدہ۔ کمہِ موٗجوٗب؟ کلامٕچ نزاکت بڑاونہٕ خٲطرٕ۔ I have told you that. پتہٕ ونوس کوٚت کیٛاہ کٲم۔ مےٚ ہسا اوسُے ژےٚ ووٚنمُت کہِ دیٹ، نتہٕ چھُ دیٹُک معنی وہ، چھُنہ وہ؟ مگر اتٮ۪ن آو معنی کہِ، معنی چھُنہٕ کِہیٖنۍ، یعنی کتھ چھَنہٕ اتھ دیٹس منٛز کِہیٖنۍ، مگر آو یہِ۔ چھا انگریزی پٲٹھۍ ییٚلہِ دیٹ چھِ أسۍ کُنہِ جایہِ لیکھان۔ یِتھَے پٲٹھۍ چھُ عربیَس منٛز ییٚتٮ۪تھ قرآنَس منٛز آو وننہٕ، ما منعک، اے شیطان، ژٕ کٔمۍ چیٖزن رُکووُتھ کہِ ژےٚ کوٚرُتھ نہٕ میٲنِس حُکمَس پٮ۪ٹھ سجدٕ کینٛہہ؟ کہِ گوٚو أمۍ دیُت ییٚتٮ۪تھ کہِ معنی۔ اَتھ چھُ انگریزس منٛز دیٹ تہِ یِوان کُنہِ ساتہٕ تہٕ یہِ ہسا اردوٗوَس منٛز کہِ، کُنہِ ساتہٕ یہِ تاکہِ تہِ۔ اَتھ چھِ وَنان سُہ لفظ کلامس منٛز اَنُن، ییٚمہِ سۭتۍ مُزین گژھان چھِ کَتھ، یعنی شیہرِتھ گژھان چھِ کَتھ۔ أسۍ چھِنہ قولنٕچ کَتھ کران۔ بیٛاکھ چھُ الا۔ الا گوٚو معنی سوائے۔ اَتھ چھِ وَنان حروف استثناء۔ کیٛاہ وَنان؟ یعنی کانٛہہ چیٖز کَڑُن کُنہِ چیٖزو منٛز الگ۔ مثلاً، مےٚ چھِ زٕ چیٖز اَتھَس منٛز، قلم تہِ، یہِ ترٛےٚ چیٖز، رُمال تہِ، یہِ تہِ، یہِ تہِ۔ پَتہٕ تُل بہٕ آس تہِ۔ بہٕ ہسا دِمَے نوٚم ترٛٮ۪نوَے چیٖز ژےٚ، مگر سوائے آسہٕ۔ یُس یہِ سوائے آسہٕ چھُ، یِہوٚے گوٚو الا۔ I will give you these all three things, but not this. چھا؟ یِمو ژورو چیٖزو منٛز درٛاو یہِ چیٖز الگ۔ یُس یہِ الگ نیرُن چھُ کُنہِ چیٖزو منٛز، سُہ ہَتھ چیٖز آسہِ کۭتیاہ آسان، اَتھ چھِ وَنان حرفِ استثناء۔ استثناء چھُ سخت پَہَم۔ استثناء۔ یہِ توٚر فِکرِ؟ یُس وۄنۍ الگ گوٚو، یُس وۄنۍ الگ گوٚو، استثناء گوٚو الگ گژھُن۔ یُس وۄنۍ الگ گوٚو، الگ کیٛاہ گوٚو نوٚمُت ژٕ ترٛیٚیو منٛز؟ یہِ چھُ مستثنیٰ۔ یہِ بنیو مستثنیٰ۔ یُس چیٖز الگ درٛاو، اَمہِ کُے معنی گوٚو الا۔ یہِ اوس سمجھ؟ یہِ چھِ قواعدِ صوٗرت اَتٮ۪تھ۔ تہٕ فرمووُکھ شیطانس، ما منعک، تو ژٕ کٔمِو چیٖزن رُکووُکھ؟ الا کہِ تسجد اذ امرتک۔ ما گوٚو گۄڈَے نہیں، ژٕ کٔمۍ چیٖزن رُکووُکھ؟ Which was the thing behind that you did not bow behind the Adam علیہ السلام؟ ژٕ نہ سا نمیوکھ نہٕ تٔمِس پٔتۍ کِنۍ۔ اتھ منٛز کیٛاہ فلسفہٕ اوس؟ اتھ منٛز کیٛاہ راز اوس؟ اتھ منٛز کیٛاہ عذر چھُ؟ اگر یہِ عذر کرِ چون حُکم حض مےٚ تالہِ پٮ۪ٹھ، مگر مےٚ نَے اوس نہٕ نمنُے بنان۔ ہتہٕ حض، مےٚ حض وٲتۍ 5-10 دۄہ کمرس چھکھ، تہِ چھُ گژھان۔ اَسہِ چھِنہ تھٲومٕتۍ تِم کموڈ یِم ییٚتٮ۪ن نہٕ، تِم نہ وۄدنہِ یِمن نہٕ بِہُن بنان چھُ۔ اگر أمۍ یہِ عذر کریو، تہٕ تیٚلہِ گژھِ نہٕ تہِ، یہِ تٔمِس گوٚو۔ أمۍ دیُت، وۄنۍ چھُ أمِس وَنُن جواب۔ چھُس نا جواب ما بوٗزُو تۄہہِ؟ بوٗزِو۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ گوٚو، یہِ گوٚو تحقیق۔ دیکھو، تحقیقی آیت، یہِ چھِ تحقیقی آیت۔ ما منعک، فرماوان، قال ما من، قال گوٚو خدا چھُ فرماوان شیطانس کُن، ہے، ژٕ ہے نبی، ژٕ کیٛاہ گٔے، ژٕ یِمن زیُٹھ اوسُکھ، ژٕ کیٛازِ نہٕ مےٚ؟ ییٚلہِ مےٚ حُکُم کوٚر، وُنہِ کوٚر نہ مےٚ اَمہِ برٛونٛہہ حُکُم، اَتھ میٛٲنِس حُکمَس کیٛازِ کوٚرُتھ نہٕ تعمیٖل؟ یہِ چھُ تحقیٖقی کلام از زبانِ اللہ۔ مُخٲطِبہ۔ وۄنۍ چھُ أمِس دیُن جواب، دعوت، مےٚ کیٛازِ؟ بوٗزوا؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال انا خیر منہ۔ أمۍ کوٚر دعویٰ، یَتھ منٛز تہِ وٕچھو پَتہٕ وقت کیٛاہ نیرِ۔ انا خیر منہ، بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر۔ تہٕ اَتھ منٛز کیٛاہ نۄقطہٕ چھُ وۄنۍ؟ قواعدی صوٗرتَس منٛز، you are teachers, you are law graduates, you are science students, you are scholars. قواعدی صوٗرت کیٛاہ نیرِ اَتھ؟ مےٚ ووٚن نا، یِمو چھُ مےٚ بَیہِ کوٚرمُت ییٚمہِ منٛز۔ بہٕ چھُس تۄہے ہیوٗ، تُہنٛدِ کھۄتہٕ واریاہ ادنا۔ یَتھ منٛز ما چھےٚ پرٛژھ کانٛہہ؟ قواعدی صوٗرت معنی ووٚن مےٚ، انا خیر منہ، جواب چھُ یہِ شیطان سُنٛد۔ بہٕ ہسا چھُس تُہنٛدِ کھۄتہٕ۔ قواعدی صوٗرت کیٛاہ؟ ہے، تُہۍ کیٛاہ جواب دِیِو؟ پتہٕ چھُ بِنِل گژھان، اَڑٮ۪ن چھِ نیٚنٛدٕر راوان۔ کیٛاہ قواعدی صوٗرت ہے؟ وۄنۍ اگر بہٕ وَنہٕ، سٲری چھِنا أتی؟ شیطانَس چھُ وَنُن، بہٕ حظ چھُس ییٚمہِ سٕنٛدِ کھۄتہٕ یا أہٕنٛدِ کھۄتہٕ بہتر۔ آ، بہتر۔ أمۍ ووٚن، بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر۔ أمۍ دیُت نہٕ مُجرٲہی اَتٮ۪تھ۔ أمۍ کوٚر تھٲرڈ پٔرسن اختیار۔ أمۍ کوٚر صیغہ غائب، لیکن آدم غائب نہیں تھا۔ ملکوت تہِ اوس تٔتی، شیطان چھُ تٔتی، خۄدا چھُ تٔتی، آدم تہِ چھُ تٔتی۔ أمِس اوس وَنُن، ییٚلہِ اَصٕل کَتھ کَرو، انا خیر من ھذا، بہٕ ہسا چھُس أہنٛدِ کھۄتہٕ بہتر۔ یہِ اوس نا وَنُن، I am better than this. أمۍ ووٚن، I am better than him. یہِ صیغہ غائب کیٛازِ کوٚر أمۍ استعمال؟ What is the reason? What is the logic in this? اس میں کیا فلسفہ ہے؟ ایز پر قرآن، قرآن سمجھو۔ گوٚو، یہِ چھُ أمِس یوٗت دُشمن، یہِ شیطان، یہِ چھُنہٕ أمِس کُن وٕچھان۔ أمِس چھُنہٕ وٕچھنُے أمِس کُن کران برداشت۔ یہِ چھُ دَپان، اگر بہٕ وَنہٕ أمِس یہِ، تیٚلہِ وٕچھ مےٚ، تیٚلہِ چھُ مےٚ ییٚتی۔ أمۍ کوٚر، بہٕ زانَے نہٕ سُہ، سُہ نَے بہٕ زانَے نہٕ۔ ییٚلہِ أسۍ کٲنٛسہِ ٲشناوَس سۭتۍ چھِ مُژُکری آسان، ٲشناوَس زانو نہٕ، اَکھ أکِس زانو نہٕ، پَتہٕ ییٚلہِ کینٛہہ، ہے، ژٕ زانان نا سُہ ماستُر بوے؟ بہٕ نَے زاننٕے نہٕ سُہ۔ یہِ تہِ چھُ وَنان سُہ اَمہِ موٗجوٗب کہِ أمِس چھُنہٕ صلاح آسان۔ چھا؟ نۄقطہ ہے؟ بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر۔ گوٚو، یہِ چھُنہٕ أمِس کُن وٕچھان۔ یوٗت چھُ حسد أمِس آدمہٕ سُنٛد شیطانس کہِ یہِ چھُ أمِس غٲب دِوان تَس حظ۔ غٲب دِوان، خبر کُس آدم، خبر کتہِ آدم، خبر کتھ دُنیاہس منٛز چھُ، چھُ کتہِ؟ انا خیر منہ، میں اس سے بہتر ہوں۔ I am better than him ؤنۍتوس، he ؤنۍتوس۔ یہِ اہم نقطہ۔ وۄنۍ چھُ سوال، أمۍ کیٛازِ ووٚن یہِ؟ چھا؟ یہِ چھا حقیٖقت یِہوٚے سُہ اوس نہٕ اَتٮ۪تھ نہ؟ یہِ چھا حقیٖقت یہِ کہِ یہِ چھُ حسدٕ سۭتۍ بٔرِتھ؟ اچھا، خۄدایَن ووٚنُس، اچھا، سُہ زانان نہٕ ژٕ وۄنۍ کینٛہہ، ہے، ژٕ چھُکھ تُہنٛدِ کھۄتہٕ بہتر۔ اَتھ دِ دٔلیٖل۔ یہِ گوٚو دعویٰ۔ عدالتی ٹٔرٕم چھِ وۄنۍ یہِ، عدالتی، ایز پر کورٹ۔ کانٛہہ چھُ کران دعویٰ کہِ بہٕ ہسا لوٚگُس مُلٲزِم، یہِ گوٚو دعویٰ۔ جج منٛگہِ أمِس، ژٕ دِ سا دٔلیٖل، تَلہٕ سا سرٹیفکیٹ دِ، تَلہٕ سا آرڈر کاپی دِ، تَلہٕ سا ایج بار وٕچھ، تَلہٕ سا یہِ گٔے دٔلیٖل۔ ییٚمہِ دوٚپ بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر، یہِ دعویٰ شیطان کران۔ ہُمۍ دوٚپُس، ژٕ دِ سا دٔلیٖل کیٛاہ چھِ؟ کیٛاہ خۄدایَس ٲس نا دٔلیٖل پَیی؟ خۄدایَس ٲس نا دٔلیٖل پَیی، یہِ کیٛاہ وَنہِ یا دٔلیٖل کیٛاہ دِیہِ؟ یہِ تحقیٖق۔ تحقیٖق چلان۔ کَس کَس چلان؟ شیطانَس تہٕ خۄدایَس۔ کاش، کاش ہمیں قرآن سمجھا۔ کاش ہم تحقیق کے بعد کچھ کہتے۔ وۄنۍ چھےٚ بوزٕنۍ دٔلیٖل کیٛاہ دِیہِ۔ اگر ژٕ خۄدایَن ووٚنُس پَرواے چھُنہٕ کینٛہہ، ژٕ چھُکھ تُہنٛدِ کھۄتہٕ بہتر، مگر دٔلیٖل کیٛاہ؟ دٔلیٖل۔ یِتھَے پٲٹھۍ چھُ جج منٛگان دٔلیٖل۔ دٔلیٖل چھُ وَنان، اعوذ باللہ من الشیطان خلقتنی۔ بہٕ کوٚرتھس پٲدٕ۔ یہِ چھُ یہِ، یُس چھُ، یہِ گوٚو بہٕ، یعنی شیطان وَنان پانَس، بہٕ کوٚرتھس ژےٚ پٲدٕ من نار۔ وخلقتہ۔ تھٲیِو نظر ییٚتہِ تہِ ہُہ۔ سُہ کوٚرتھن پٲدٕ۔ اگر وۄنۍ آسہِ یہِ کوٚرتھن پٲدٕ، پانَس ہے ووٚنُن بہٕ کوٚرتھس پٲدٕ، پانَس زونُن أتی پَنُن پان خۄدایَس نِش۔ سُہ زونُن۔ خلقتہ، ییٚمِس آدمہٕ سٕنٛز ژٕ کَتھ کَران چھُکھ، اے خۄدا، بہٕ ہے گۄڈٕ زانَے مےٚ سُہ آدم، بہٕ چھُس تُہنٛدِ کھۄتہٕ اَصٕل۔ اچھا، دٔلیٖل دِ، بہٕ چھُس نہ نارو ژےٚ پٲدٕ کوٚرمُت، سُہ چھُے کوٚرمُت رَبہِ۔ مےٚ چھُنہٕ اَتٮ۪تھ رَب، مےٚ چھُ گۄڈٕنیُک سٹیج۔ کیٛازِ میٚژِ اگر اَتھٕ لاگو ہۄچھِ، کینٛہہ چھُنہٕ پَرواے، پَلوَس تہِ لارِ، کینٛہہ چھُنہٕ۔ اگر أدرِ لارو، أدٕر لارِ، اَتٮ۪ن چھُ گۄڈٕ چھَلُن، یہِ چھُنہ لٲرِتھ روزان۔ أمۍ ووٚن رَب، أمۍ ووٚن نہٕ تُراب تہِ۔ أمۍ ووٚن رَب، کانٛہہ کٲنٛسہِ زَن لگاوو رَبہِ تُراب۔ سُہ کوٗتاہ مُشکِل چھُ۔ گرٕ تہِ کرو یِتھ پٲٹھۍ دٕنَن پٕنَن، پَرواے چھُنہٕ کینٛہہ۔ گرٕ چھِ أسۍ تُلان تہِ اَتھَس منٛز، کُنہِ ساتہٕ بولو براز کرنہٕ وِزِ، سُہ چھِ أسۍ تُلان، رَب ما چھِ تُلان؟ ییٚمہِ ساتہٕ أمۍ ووٚن خلقتہ من طین، یہِ چھُنہٕ اَمہِ ساتہٕ تہِ أمِس کُن وٕچھان۔ یہِ چھُ یِتھ پٲٹھۍ۔ أمِس چھُ یِتھ پٲٹھۍ۔ أمِس روو وۄنۍ ملکن سۭتۍ تہِ یاران۔ کیٛازِ تِمو کوٚر نا سجدٕ۔ تِمن اوس یہِ زیُٹھ، تٔمِس سۭتۍ اوس یہِ۔ چھُنہٕ وۄنۍ تِمن کُن تہِ وٕچھان۔ ہُمِس کُن چھُنہٕ تہِ۔ ژےٚ کیٛاہ دٔلیٖل چھےٚ؟ ژٕ چھُکھ، بہٕ چھُس نا وۄنۍ کھۄتہٕ بہتر۔ کیٛازِ بہٕ چھُس نا نارو ژےٚ پٲدٕ کوٚرمُت، سُہ چھُے کوٚرمُت رَبہِ پٲدٕ۔ یہِ گٔے دٔلیٖل۔ یہِ چھا کتھے کِنہٕ کینٛہہ؟ قولاً۔ باخۄدا ؤنِو۔ أمۍ ییٚمہِ آیہِ کتھٕ کرِ، أمۍ ووٚن پوٚزُے یوت، یہِ چھُ پوٚز۔ یہِ چھُنہٕ اَپُز دٔلیٖل، شیطانن یۄس دٔلیٖل دِژ، وۄتھ سۄ چھِ۔ تیٚلہِ کیٛاہ؟ مگر یُس اندازِ بیان أمۍ کوٚر، یُس أمۍ طریٖقے کلام کوٚر، سُہ اوس ناپسنٛد خۄدایَس۔ وٕچھو، شیطانن ووٚنُن پوٚز، چھُنہ نارٕ پٮ۪ٹھَے۔ وخلق الجان من نار، من نار چھُنہ سورہ الرحمن۔ یِم ہسا جِنیات چھِ، تِم چھِ نارٕ پٮ۪ٹھ تہٕ یہِ تہِ اوس جِنیاتو منٛز۔ اگر یہِ صحیح دٔلیٖل شیطان ونان چھُ، خدا نے کیوں اس کو سزا دی؟ خدا نے سزا دی صرف قولاً۔ أمۍ یِم کتھٕ کرِ، تِم آسہٕ نہٕ سیوٚد، تِم آسہٕ تکبرس منٛز، تِم آسہٕ قولِ مذموم۔ تِم آسہٕ گونڈس منٛز، تِم آسہٕ تکبرس منٛز، تِم آسہٕ حقارتس منٛز۔ أمۍ کٔر حقارتٕچ کتھ۔ بیٚیہِ پانہٕ زونُن پنُن پان۔ بس، یُس دُنیاہس منٛز پانس بوٚڑ زانہِ، باقین حقیٖر زانہِ، أمِس چھُ لگان سُے سزا۔ وۄنۍ کون؟ سُہ مُسلمان ٲسۍ تن۔ تہٕ لہذا چھُ بیٛاکھ نۄقطہٕ نیران اَتہِ، ہمیشہِ گژھِ پان کِہیٖنۍ حقیٖر۔ توے فرمو رسول سُہ دعا، پاک پروردگارا، ہجرتس منٛز نیرنہٕ بہٕ چھُس نہٕ کِہیٖنۍ۔ یہِ وَنان رحمتن للعالمین۔ چھا یُس عٲنہِ نوٗر، بہٕ چھُس نہٕ کِہیٖنۍ۔ یِمے چیٖز مدِ نظر پٮ۪وان تھاوُن۔ اگر سٲرٕے دولت تہِ آسہِ، جوٲنی تہِ آسہِ، علم تہِ آسہِ، حُسن تہِ آسہِ، سٲری حِساب آسن، سُفٲرِش آسن، بہٕ چھُس نہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ وَسان چھُنہٕ عزت، اَمہِ سۭتۍ چھُنہٕ دستار لاٹھ وَسان، اَمہِ سۭتۍ چھُ اللہ تعالیٰ خۄش گژھان۔ ییٚلہِ سُہ خۄش گژھان چھُ، سُہ چھُ ہُراوان، سُہ چھُ ہُراوان۔ کیٛازِ ییٚمِس کَتھ تَگہِ کَرٕنۍ، شُکُر تَگہِ کَرُن، یہِ گوٚو شُکُر یِہوٚے۔ تہٕ بہرحال أمۍ دوٚپ، بہٕ چھُس نارٕ پٮ۪ٹھٕ، تہٕ أمۍ کیٛازِ ووٚن نارٕ پٮ۪ٹھ چھُس بہٕ، چھُ یہِ نارٕ پٮ۪ٹھَے؟ بہتر کیٛازِ دیُتُن قرار؟ ریٖزن کیٛاہ چھُ أمۍ ووٚن، بہٕ چھُس اَصٕل تہٕ ہُہ چھُ ؤسِتھ؟ تہٕ ژٕ اَتھ ؤنِو کیٛاہ؟ یعنی دۄنوَے چیٖز چھِ۔ تہٕ صحیح مانو حال شیطان سُنٛد دٔلیٖل چھِ صحیح، مگر تیٚلہِ کیٛازِ کھٔژ خۄدایَس ناپسنٛد؟ تہٕ أمۍ کِتھ پٲٹھۍ ووٚن پانَس، بہٕ چھُس ہُمہِ سٕنٛدِ کھۄتہٕ بہتر؟ چھا؟ ییٚلہِ زَن سۄ تہِ چھِ اَکھ تخلیٖق، یہِ تہِ چھِ اَکھ تخلیٖق خۄداے سٕنٛز۔ أمۍ دِژ، ییٚلہِ نار چھُ ہٮ۪وان، یہِ چھُ تھوٚد کھسان۔ چھا؟ ریٚہہ چھَنہ تھوٚد کھسان؟ میٚژ کَتہِ چھِ آسان؟ یہِ چھُ پَتھر۔ کۄس تہِ رَب آسہِ، سۄ مسجدِ ہٕنٛز رَب ٲسۍتَن، کعبٕچ رَب ٲسۍتَن، یہِ چھُ پَتھر۔ سُہ گاسہٕ نار ٲسۍتن، ییٚلہِ وۄنۍ تُلہٕ نارٕے آسہِ، یہِ کوٗتاہ ہیٚرِ کھسہِ؟ دوٚپُن، بہٕ چھُس نا تھوٚد، میٛٲنۍ ریٚہہ چھِ تھوٚد۔ یہِ تہِ آو اکھ أمِس پویِنٛٹ اکھ کہِ بہٕ چھُس اصل۔ بہٕ چھُس بہتر۔ وۄنۍ کرو تقابل أسۍ پانہٕ ؤنۍ، اما نار گژھِ بہتر کِنہٕ خاک گژھِ؟ شیطانن دِژ دٔلیٖل پنٕنۍ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ بہتر۔ تہٕ مگر وۄنۍ سونٛچہو أسۍ تہِ بحیثیتِ خۄداے سٕنٛدۍ بنٛدٕ۔ تہٕ اَسہِ تہِ چھُ وٕنیُک تامَتھ یی تصوُر کہِ آ، شیطان چھُ بہتر، سُہ چھُ نارٕ پٮ۪ٹھ۔ کیٛاہ؟ أسۍ چھِ أتھۍ پٮ۪ٹھ اکتفا کران۔ بہٕ گژھٕ نارٕ پٮ۪ٹھ۔ بہٕ وٕچھٕ گۄڈٕ، بہٕ کرٕ تحقیٖق۔ بہٕ رَٹَن نار تہِ برٛونٛہہ کَنہِ، میٚژ تہِ برٛونٛہہ کَنہِ۔ تقابل کرو پَتہٕ، اندازٕ کرو پَتہٕ، کُس آسہِ۔ نار تہٕ خاک ؤنِو تُہۍ، تُہۍ ؤنِو ٹیٖن، یعنی مٹی ؤنِو تُہۍ، گیٖلی مٹی۔ تَلہٕ سا کیٛاہ، کِتھ پٲٹھۍ کرو أسۍ تقابل یِمن سۭتۍ، یِمن دۄن چیٖزن، کہِ کیٛاہ گژھِ اصل تہٕ کیٛاہ؟ ییٚلہِ نار نِمو، یہِ چھُ زالان، یہِ چھُ زالان، یہِ چھُ ختم کران۔ اوٚر تہِ کھوٚر اصل چھا؟ یہِ چھُ صُبحس چھُنہٕ آسان، اگر کالہٕ آسہِ خۄداے دِ نجات، گامہٕ لیولہِ، محلہٕ لیولہِ، گرٕ لیولہِ، صُبحس چھُ أہنٛدے خٲطرٕ ترٛٲمۍ دار۔ یہِ کٔمۍ آسان یہِ کارن کٔرمٕژ؟ گوٚو، یہِ چھِ اکھ مےٚ باسان أمِس کمزوری۔ اتھ بجایہِ چھِ میٚژ، میٚژِ پٮ۪ٹھ چھِ یہِ بِلڈِنٛگ آمٕژ بناونہٕ، یۄس ییٚمۍ زٲج۔ میٚژِ ہٕنٛزٕے چھےٚ سیرِ، ییٚمہِ سۭتۍ بِلڈِنٛگ بنے، میٚژِ ہٕنٛزٕے چھےٚ زین۔ میٚژِ منٛزٕے چھُ آب درٛامُت، یۄس اتھ لٔج چھا، ییٚمۍ ژھٕنۍ 10 مِنٹن منٛز ختم کٔرِتھ۔ میٚژ گژھِ بہتر کِنہٕ نار گژھِ؟ نہ، پوٚز ؤنۍزیو، یہِ اگر تۄہہِ نارٕے باسہِ بہتر، ٹھیٖک۔ میٚژِ یہِ یورٕ دِمو، یہِ چھُ اورٕ دِوان ہَتھ گنہٕ واپس۔ اکھ بیٲلۍ پھوٚل چھُ أسۍ وَوان، دانہِ پھوٚل نِمو۔ ییٚلہِ تَتھ ہایہِ کَڑان چھِ، ہایہِ گٔے واریاہ کُلۍ، أکِس پھٔلِس منٛز چھِ 50، 30، 40، 60 تہِ آسان، یوٗت ہیوٚر بوٚڑ آسہِ۔ پَتہٕ ییٚلہِ یِم 5، 10 ہیٚلۍ چھِ آسان، ہایہِ یَتھ وَنو، یۄس اَصٕل دانہِ آسہِ آمُت، مگر وومُت چھُ آسان اکھ پھوٚل۔ مکایہِ ووٚٹھ، اگر وَچہِ زٕ ترٛےٚ آسہٕ، أکِس پھٔلِس کۭتیاہ پھٔلۍ چھِ، یا کانٛہہ تہِ چیٖز۔ گوٚو، أمِس چھُ أمِس میٚژِ منٛز دِوان اکھ دانہٕ، یہِ چھُ اورٕ ساسَن منٛز دانہٕ دِوان۔ دانَے یوت نہٕ، بیٚیہِ چھِ گاسہٕ تہِ دِوان سۭتۍ۔ رازما کُل آسہِ، مکایہِ کُل آسہِ، دانہِ کُل آسہِ، چھا؟ ییٚلہِ اگر ییٚمِس ترٛاوو پٮ۪ٹھٕ کوینٹل واد، وار کہِ چھُ تقابل۔ گوٚو، یہِ چھُ تَمہِ آیہِ اَسہِ برکت دِوان۔ أسۍ چھِس لگاوان یورٕ، یہِ چھُ اورٕ، یہِ ہسا یہِ دِوان ہَتھ گنہٕ۔ دِوان چھا کِنہٕ کِہیٖنۍ؟ تہٕ یہِ چھُ اَتھ سَمسہٕ دوٗر کران۔ مگر توتہِ وَنان، یہِ بہٕ چھُس بہتر۔ گوٚو، أمِس چھَنہٕ اَتھ میٚژِ ہٕنٛز اہمیت کِہیٖنۍ۔ یہِ چھُنہٕ میٚژِ وٕچھان۔ أمۍ نے وٕچھُے نہٕ میٚژِ کُن۔ آدمَس کُن ما وٕچھِ یہِ؟ یہِ کیٛاہ کَرِ سر؟ أمِس ہے کھوٚر توکُن وٕچھُن۔ پچھان نہٕ چھےٚ دٔلیٖل۔ میٚژ چھِ امانت دار، نار چھُ امانتہٕ زالان۔ اگر میٚژِ منٛز پرٛانہِ وقتُک کانٛہہ ڈُل چھُ، سُہ چھُنہ نیران۔ میٚژِ منٛز چھِ خزانہٕ، یِم چھِنہ أمِس امانت۔ میٚژِ منٛز تھاوان چھِ أسۍ کُنہِ ساتہٕ لٔکرِ ٹُکرٕ، برٛونٛہہ ٲسۍ تھاوان یِم دَن وَن، دَپان ٲسۍ، اَمہِ سۭتۍ ہسا گژھِ یہِ مضبوٗط۔ خبر پرٛانٮ۪ن آسہِ۔ أسۍ ٲسۍ نہٕ دۄیہِ وٕہٕرۍ سُہ کَڑان۔ میٚژِ منٛز چھِ ٹھوٗکِتھ أسۍ تھاوان وِڑِ ماو ہردٕ، ٲسۍ تھاوان برٛونٛہہ سونٛتھ تام، پَتہٕ ٲسۍ کَڑان اَمہِ رَبہِ منٛز واپَس۔ گوٚو، میٚژ چھِ امانت دار، نار چھُ امانتس زالان، مگر توتہِ وَنان بہٕ چھُس بہتر، توتہِ وَنان بہٕ چھُس بہتر۔ میٚژ چھِ کایناتس کھیٛاوان تہٕ چاوان۔ چھا؟ یہِ کۄس، یۄس تہِ کایناتٕکۍ ذرٕ ذُریات چھِ، تِہُنٛد رِزق چھُ میٚژِ منٛز۔ چھا؟ یہِ سورُے رِزق اگر نارس برٛونٛہہ کنہِ تھاوو، یہِ زالہِ اَتھ سٲرسٕے۔ مگر توتہِ دَپان بہٕ چھُس بہتر۔ ووٚنُن نا؟ یہِ دٔلیٖل آیہِ تَوَے أہٕنٛز رد کرنہٕ۔ یہِ دٔلیٖل ؤژھ نہٕ ہَٹہِ خۄداے سٕنٛدِس ذاتس۔ دٔلیٖل کٔر أمۍ پیش، بہٕ چھُس بہتر، مگر اَتھ پٮ۪ٹھ ییٚلہِ تحقیٖق یِوان چھُ کرنہٕ، أسۍ ہسا وٕچھو وۄنۍ، أمۍ ووٚن بہٕ چھُس ٹھیٖک، مگر أہٕنٛدسٕے پٮ۪ٹھ ما مانو، یہِ وٕچھو بازرس منٛز نیریا ٹھیٖک، قہوٕچ پٮ۪ٹھ نیریا ٹھیٖک، ترٛکرِ منٛز وٕچھو کیٛاہ دٔلیٖل گژھِ۔ تہٕ ییٚلہِ یِم چیٖز بیان کرو، اَمہِ پتہٕ أتھۍ ربہِ منٛز، میٚژِ منٛز، کٲشِر پٲٹھۍ گُل و گُلزار، کۭتیاہ پوشہِ قٕسم چھِ؟ ٹُلِپ گارڈن، اَمہِ پتہٕ خۄدرو پوش، میٚژِ منٛز جنگل یہِ آسہِ لگان، تَمہِ پتہٕ چھُ جڑی بوٗٹی، یہِ چھُ میٚژِ منٛز۔ مگر یَتھ منٛز وٕچھتو نارَس کم یارِ چھےٚ منٛز روزان، یہِ چھُ یارٮ۪ن زالان۔ ییٚلہِ بوزان چھِ فلٲنۍ جایہِ ہسا لوٚگ جنگلس نار، گورمٮ۪نٛٹ چھُ ناکام گژھان، چھا؟ مگر یہِ کوٗتاہ چھُ جنگلس نۄقصان کران؟ تِمن جڑی بوٗٹین تہِ چھُ ہٹاوان، میٚژ تہِ چھُ زالان، مگر میٚژِ چھُ یہِ جنگل آسان تر و تازٕ تھوٚومُت۔ اَدٕ تَمہِ پَتہٕ گوٚو گُل و گُلزار، تَمہِ پَتہٕ یِم أسۍ وۄنۍ باقٕے باقٕے چیٖز چھِ، تِم چھِ سٲری نیران میٚژِ منٛز۔ مگر ہُہ دَپان توتہِ یہِ چھےٚ خراب، بہٕ چھُس اَصٕل۔ تہٕ مےٚ ؤنۍ کینٛہہ مِثالٕے، ییٚلہِ اَتھ تقابُل کَرو پانہٕ ؤنۍ، یہِ ہسا یہِ، ہُہ چھا اَصٕل کِنہٕ یہِ چھُ؟ تہٕ یہِ ہیٚکِو تُہۍ وۄنۍ گرِ کاپی تُلِتھ، اَتٮ۪ن ترٛٲیِو نارُک لفظ، بیٚیہِ تَتھ ترٛٲیِو مِٹی۔ پَتہٕ یوٗت تۄہہِ علم آسہِ، تیوٗت کٔرِو تُہۍ تقابُل۔ مےٚ وَنہِ، مےٚ دِژ ہیڈ لاین، مےٚ دِژ گایِڈ لاین کہِ پانَے وٕچھِو پَتہٕ میٚژ چھا اَصٕل کِنہٕ خراب۔ تۄہہِ کیٛاہ توٚر وۄنۍ فِکرِ؟ واقعی ؤنۍزیو، قسم ہٲیزیو اَمے قرآنِ مجیدُک، نار چھا بہتر کِنہٕ؟ اچھا، میٚژِ پٮ۪ٹھ چھِ أسۍ بیٚہوان، ڈُلہٕ گٔنۍ دِوان، چھِنہ دِوان؟ سبزارس پٮ۪ٹھ چھِنہ میٚژٕے سٲرٕے۔ نارس برٛونٛہہ کنہِ چھُنہٕ بنان بِہُن۔ اگر تٮ۪نٛگُل تُلو اَتھس منٛز، پَلو تہِ زالہِ، جسم تہِ زالہِ۔ چھا؟ چُمٹہٕ اگر کانٛگرِ منٛز، اَتھ منٛز گژھان چھُ کانٛگرِ منٛز، پَتہٕ چھُ الگٲب تَتھ تھپھ کران، یا ژالَن، شِستٕروٗ ژالَن، یا ٲسۍتَن ہَچوٕے، سۄ تہِ چھِ پَتہٕ، کیٛازِ تٔمِس چھُ نارَن آسان اثر کوٚرمُت، یہِ چُمٹہٕ تہِ چھُ نار آسان بَنیومُت، یہِ ژالَن تہِ چھِ آسان، یہِ تہِ چھُ آزار واتان۔ الگٲب چھِ أسۍ تھپھ کران کُنہِ ساتہٕ اَتھ تٔتِس چیٖزَس، بے خبرِ کِنۍ کیُل آسہِ یا کینٛہہ آسان کانٛگرِ منٛز، یکدم چھُ اَتھٕ زالان، سُہ چھُ نارٕ سۭتۍ آسان تَتھ خٲصیت بَنیمٕژ، یہِ چھُ اَتھٕ۔ کُنہِ ساتہٕ چھُ آنٛگنَس منٛز آسان سُرٕ ڈیر، چھُنہ زَنہِ اَتھ منٛز ترٛاوان سُہ تیٚنٛگُل، اَتھ منٛز چھُ ہوٗن گژھان، سُہ تہِ دَزان چھُ۔ اگر بَچہٕ گژھِ، کۭتیٛاہ بَچہٕ دٔدۍ۔ اگر بٔڑِس تہِ الگٲبہٕ کھۄر گژھِ روٚت تہِ۔ اگر وۄنۍ میٚژِ بٔنِس منٛز گژھٮ۪س، اَتٮ۪ن آسہِ زینہِ بَنہٕ، زین کٔرِتھ آسہِ یا میٚژ آسہِ ہۄچھ أنمٕژ لِونہٕ خٲطرٕ، اگر تَتھ منٛز گژھٮ۪س تہِ کیٛاہ گژھِ؟ شیہلان۔ میٚژِ سۭتۍ چھُ وۄنۍ لِونہٕ۔ پیٖر یی برٛونٛہہ ٲسۍ دِوان، میٚژِ ہُر دِیِو سا اَتھ، ٲسیا دِوان؟ سُہ کوٗتاہ سَجان اوس؟ وۄنۍ زَن دِمو نارٕ ہُر، تٮ۪نٛگلو سۭتۍ دِمو ہُر، باخۄدا ؤنِو، کُس دی تہٕ کیٛاہ دی؟ یِم یِن شُمار روٚستُے چیٖز، یہِ دِژ مےٚ گایِڈ لاین۔ تُہۍ چھِو بہتریٖن سکالرز، بہتریٖن سونٛچہٕ وٲلۍ۔ تُہۍ تُلزیو گرِ قلم کاکُد، پتہٕ کٔرزیو تقابل۔ ییٚمِس یوٗت علم آسہِ، سُہ دی تیوٗت، تَتھ بنایہِ اَتھ پٮ۪ٹھ مضموٗن۔ أمۍ ووٚن توتہِ، I am better than he، بیٚیہِ ووٚنُن ہی۔ گوٚو أمۍ دِژ نہٕ أمِس گرٛٮ۪کہِ منٛزٕے مُجرا، أمۍ دیُت نہٕ یہِ حٲضرٕے کُنہِ مُجرا۔ دوٚپُن، سُہ چھُیی نہٕ ییٚتہِ، تۄہہِ کیٛاہ؟ بہٕ چھُس نہٕ وٕچھٲنی سُہ۔ بہٕ چھُس نہٕ وٕچھنَس سُہ تٔمِس کُن برداشت کران، تَوَے ووٚنُن سُہ۔ Oh Lord, you have created me from fire and him from mud. Mud, dust, dust گٔے خاک، أمۍ ووٚن نہ مڈ، رب، ٹیٖن۔ مگر ییٚلہِ اَتھ میٚژِ مقام دِوان چھُ اللہ تعالیٰ، بجر دِوان چھُ اللہ تعالیٰ، یَتھ میٚژِ تٔمۍ ووٚن، بہٕ گوٚو دۄن، بہٕ چھُس نہٕ أہٕنٛدِ کھۄتہٕ بہتر۔ ییٚلہِ اَتھ میٚژِ بجر دِیہِ اللہ تعالیٰ بزبانہِ اللہ، بوٗزِوٕ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ عسى أن يبعثك ربك مقاما محمودا۔ یا رسول اللہ، عسى، عسى گوٚو عنقریب۔ عسى جلدی۔ یبعثک، یبعثک۔ بہٕ تُلتھ ژٕ تھوٚد تہٕ بیٚہناوتھ بدل جایہِ۔ جلدی آسہِ سُہ ٹایم یِنہٕ وول، سُہ دۄہ واتہِ۔ یا رسول اللہ، یبعثک، میں ان کو مبعوث کھڑا کروں گا۔ پتہٕ کوٚت نِمَتھ؟ مقامًا محمودا۔ دٲرۍ کوٚر مےٚ اَتھ۔ مقام گٔے جاے۔ محمودا گوٚو، یہِ بَنے نا، یہِ چھُنا گول، یہِ چھُ گول ٹرٛاینگل۔ چھُنا؟ یہِ چھُنا گولَے یِوان؟ یِم یَپٲرۍ، یَپٲرۍ، یَپٲرۍ آسَن، تِمَن آسہِ رجوع یَتھ کُن۔ محموٗد، یہِ چھُ محمد، اَمہِ دۄہ بَنہِ یہِ محموٗد۔ تھایَس ییٚتٮ۪تھ، یہِ چھےٚ جاے۔ ییٚمۍ سٕنٛز یہِ جاے چھِ، سُہ نیرِ پانہٕ ہوکُن۔ خبر کوٚت گژھِ؟ سُہ کوٚت گژھِ؟ یہِ چھا سوال؟ مَرِ تہِ نہٕ کینٛہہ، تبدیٖل تہِ گژھِ نہٕ کینٛہہ۔ تیٚلہِ کوٚت گژھِ؟ سُہ کیٛاہ سا روزِ یِمن اَندَن منٛز۔ رجوع آسہِ تَس تہِ یوکُن۔ ذاتس تہِ آسہِ رجوع یُکنُے، مخلوٗقس تہِ آسہِ رجوع یُکنُے۔ سٲری آسن حمدِ نبی وَنان۔ حمدِ نبی، حمد، یہِ چھُ حمدٕ منٛز درٛامُت۔ حمد چھُ شوٗبان خۄداے سۭتۍ، حمد چھُ تٲریٖف، ہُہ گوٚو نعت۔ مگر ییٚتٮ۪ن چھِ حمدٕچ دٔلیٖل۔ یعنی شُکرانہٕ یی کرنہٕ، تعریٖف یِن کرنہٕ، سٲرٕے 18,000 عالم محموٗدس، سُہ گوٚو سینٹر پلیس آسہِ تٕہٕنٛز، یتھ مقامِ محموٗد ونان چھِ۔ ایون بذاتِ خود خدا تعالیٰ تہِ آسہِ تعریٖفِ نبی۔ چھےٚ کیٛاہ یہِ بُنیٲدی؟ یہ مٹی ہے۔ محمد تو نور ہے، لیکن قالب تو مٹی ہے۔ چھا؟ پتہٕ کۄس میٚژ چھےٚ، لیکن مٹی۔ اے شیطانہ، عنقریب تارے فکرِ میٚژِ ہُنٛد بجر۔ عنقریب تارے فکرِ میٚژِ ہُنٛد تھزر۔ کاش اَسہِ آسہِ ہے قرآن تورُن فکرِ۔ قرآن سیکھو کسی قرآنی درسگاہ میں۔ مہ گژھ نا گوٚب، مہ گژھ نا گوٚب، مہ ؤنِو أسۍ چھِ بٔڑۍ۔ کہو ہم نیست، ہم نہیں، ہم کچھ نہیں ہیں۔ اَتہِ چھِ حمدٕچ دٔلیٖل۔ حمد گوٚو اکھ، نعت گوٚو اکھ۔ حمد چھِ تعریٖف خۄدایَس، مگر اَمہِ دۄہ بَنہِ یہِ پانہٕ محموٗد، جس کی حمد کی جائے گی۔ تہٕ حمد کم وَنان؟ اَسہِ تہِ گژھن اللہ تعالیٰ۔ آمین۔ أسۍ تہِ آسو أکِس جایہِ حمد وَنان۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ گژھِ۔ یعنی یُس تہِ کرٛییشن آسہِ وُنیُک تام یا پتہٕ یا وُنکٮ۪س قیامتس تام، سُہ کرٛییشن آسہِ أنٛدۍ أنٛدۍ گولٲیی منٛز، منٛزباگ آسہِ کُس تام ذات، ییٚمِس سٲری تعریٖف آسن کران۔ Even Lord also praise to this person who will stay on a station of praiseworthy. یُس أکِس مقامس، سٹیشن گوٚو اَتہِ مقام، یُس أکِس مقامس پٮ۪ٹھ یی تھاونہٕ، یُس پریز ؤردی آسہِ یا گلوریس پلیس یُس آسہِ، شاندار پلیس آسہِ، عربیس منٛز آو وننہٕ مقام محمود۔ شیطان تہِ آسہِ نا أتی؟ شیطان آسہِ نا أتی؟ ییٚلہِ ہُتٮ۪تھ اوس، ہُتٮ۪تھ کیٛاہ ووٚنُن؟ بہٕ چھُس اَمہِ کھۄتہٕ بہتر۔ آ، وعلیکم۔ قرآن سیکھو، اس میں نصیحت سیکھو، یہ قرآن ہمارے لیے ہے۔ یہ محض شیطان کی دلیل ہے، لیکن نصیحت ہماری ہے۔ یہ ہمارا قرآن ہے۔ پتہٕ ییٚلہِ یہِ مقام وٕچھِ پگاہ، کُس تانۍ کٲفِر، کٲفِر کیٛاہ گوٚو؟ انکار کرنے والا۔ دیکھو نزاکت قرآن کی، ہتہِ لٹہِ آسیو پوٚرمُت۔ سُہ ییٚلہِ یہِ وٕچھِ مقام أمِس میٚژِ ہُنٛد، أتی دی بُتھِ بُتھِ تہٕ وَنہِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یہِ آسہِ سٲرٕے کائنات شیطان تہِ۔ شیطان ییٚلہِ یہِ بجر وٕچھِ، أتۍ تہِ تُلہِ ودنس ہُرۍ تہٕ أتی وَنہِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یقول، وَنہِ، زٕ صیغہٕ چھِ اَتھ منٛز۔ یقول، وَنان تہِ چھُ تہٕ وَنہِ تہِ۔ أنٛدرۍ کِنۍ پَشتاوان، أنٛدرۍ کِنۍ شرمنٛدٕ، ہتا مےٚ کیٛاہ گوٚو تَمہِ دۄہ؟ وۄنۍ چھُنہٕ بیٚیِس باوان۔ کیٛاہ وَنہٕ؟ اَتھ منٛز زٕ صیغہٕ۔ وہ اس وقت بھی پچھتاتا ہے، یُس لعن طعن تَس گژھان چھُ۔ چھا؟ مگر قیامتس دۄہ تُلہِ ہُے وَدنَس۔ تَتہِ کَس منٛد چھُ پَتہٕ؟ وہ اس وقت بھی شرماتا ہے۔ یِتھَے پٲٹھۍ چھِ یِم کثیف انسان آسان، ظلمی آسان، فتنل آسان۔ یہِ تُہۍ دٔپِو تِم چھِ آسان اسان، تِم چھِ أنٛدرٕ آسان ودان۔ لیکن کسی کو محسوس، أمِس، امہِ قٕسمہٕ کٮ۪ن انسانن چھُ یہِ آسان چالٲکی، یِم چھِ بیٚیِس دِوان امہِ شیطٲنی ہُنٛد پچھتاونُک یہِ کینٛہہ۔ یقول یا لیتنی، یا گوٚو آے، حروف ندا۔ پتہٕ چھُ لیتنی، لیتنی۔ یقول آو۔ گوٚو سُہ چھُ پریزنٹس منٛز تہِ پچھتاوان، فیوچرس منٛز تہِ پچھتاوان۔ اتھ چھُ یہِ فیوچر کیٛاہ گوٚو؟ قیامت۔ تہٕ یا لیتنی، یا کرو گۄڈٕ الگ۔ یہِ چھُ یا لیتنی۔ سُہ کوٗتاہ کھوٗل مےٚ۔ یہِ چھُ یا لیتنی، نُن لۄکُٹ نی۔ یا چھُ الگ حروف ندا۔ حروف ندا چھُ یِوان کرنہٕ بیٚیِس کُن۔ اے خۄداے، اے میانہِ مالہِ، چھا؟ یہِ چھُ وَنان، اے میانہِ پانہٕ۔ أسۍ چھِنہ وَنان کُنہِ جایہِ، ہاے میانہِ پانہٕ، یِہوٚے گوٚو حروف۔ اَتٮ۪ن چھُ حروف ندا یہِ پانَس کُن وَنان۔ کاش، یا لیت، لیت گوٚو گرامرَس منٛز کاش۔ یہِ چھُ تمنا کران، ہی وِش۔ حروف تمنا اَتھ وَنان، یَتھ منٛز کاش آسہِ۔ کاش گوٚو، کاش بہٕ آسہٕ ہا، کاش بہٕ گژھٕ ہا، یِتھ پٲٹھۍ۔ تنی، کاش بہٕ آسہٕ، مےٚ آسہِ ہے۔ آسہِ ہے۔ کیٛاہ؟ یا لیتنی کنت ترابا۔ کاش بہٕ آسہٕ ہا میٚژ۔ کاش بہٕ آسہٕ ہا میٚژ، بہٕ آسہٕ ہا نہٕ نار۔ ہاے، ہاے، ہاے۔ ہے، مےٚ نارس پٮ۪ٹھ اوس گُمنڈ۔ مےٚ نار کہِ حساب ووٚن ہُمِس، ژٕ چھُکھ نہٕ کِہیٖنۍ، مگر بہٕ چھُس بیوقوٗف اوسمُت۔ کاش بہٕ آسہٕ ہا میٚژ۔ کاش I would be dust۔ بہٕ آسہٕ ہا لژھ۔ یُس یہِ لژھ وَنان چھُ، یہِ چھُ کرٛٮ۪ہن منٛز أنٛدرٕ ژَٹان۔ کانٛہہ اِنسان چھُ وَنان یہِ نرمی منٛز، ہے، بہٕ نہ حظ چھُس نہٕ کِہیٖنۍ، بہٕ حظ چھُس خاک یا بہٕ حظ چھُس لژھ۔ رَبہِ ہِنٛد مِثال چھُ کَمٕے دِوان، لژھِ ہِنٛد دِوان چھُ۔ اَتہِ آیہِ لژھ۔ کاش، کیٛازِ لژھے چھِ بَنان رَب۔ کاش بہٕ آسہٕ ہا لژھ۔ دیکھو اس میں کیا نقطہ ہے۔ اَسہِ چھُ یہِ وٕنیُک تام تصور کہِ یہِ ہسا وَنان سٲری کافر، مگر اَتہِ چھُ یقول الکافر۔ وَنہِ اکھ کٲفِر، کٲفِر آسہِ سُے یوت، سُے یوت چھا کٲفِر؟ تَلہٕ اَتھ پٮ۪ٹھ چھُنہ یہِ زانٛہہ یقول کافر، وَنہِ اکھ کٲفِر۔ کٲفِر کُس چھُ؟ گۄڈٕنیُک انکار کرنے والا وہ شیطان ہے، جس نے آدم کو انکار کیا۔ أمِس سۭتۍ پچھتاوَن پتہٕ تِم، یِم مےٚ ٲدۍ ووٚن، من لمن تبعک، یِم چٲنۍ پٲروی کرن تہٕ یِمن نہٕ خاک آسہِ وَنہِ آمٕژ، أمِس سۭتۍ پچھتاوَن تِم۔ یہِ چھُنہٕ وَنان مےٚ آسہِ ہے خاک پچھٲنمٕژ، یہِ چھُ وَنان مےٚ آسہِ ہے، بہٕ آسہٕ ہا خاک۔ ہتا یَتھ نارَس پٮ۪ٹھ مےٚ گُمنڈ گوٚو تہٕ سجدٕ کوٚرُم نہٕ، تہٕ دٔلیٖل دِژٕم بہٕ چھُس بہتر۔ دراصل آز وُچھ مےٚ، بہٕ نَے کِہیٖنۍ چھُس نہٕ، یہِ کینٛژھا چھُ تہِ چھُ میٚژ۔ کاش بہٕ آسہٕ ہا میٚژ۔ اَتہِ کیٛازِ ووٚن یہِ؟ What is this? What is the hidden in this dust? یہِ گوٚو پلیس آف this ماڑ یا خاک مقام محمود۔ ییٚلہِ یہِ وٕچھِ خۄداے تہِ چھُ أمۍ سٕے تعریٖف کران۔ عجیٖب چھُ زیادٕ خۄداے سٕنٛز۔ وۄنۍ یُس مےٚ، یہِ چھُ تُہُنٛدُے مقام۔ مقامِ ذات۔ اَمہِ برٛونٛہہ اوس یہِ مقامِ ذات۔ مگر ییٚلہِ قیامتُک منظر لگہِ، أتی یی کھڑا کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تھپھ کٔرِتھ، بٔڑۍ بٔڑۍ ملٲیِک یِن، أمِس سا یہِ مہمانِ خصوٗصی یوٗرۍ، پانہٕ تہِ کرٮ۪س تھپھ۔ یہِ چھا دٔلیٖل چھےٚ؟ وٕچھُن چھُ پانہٕ کوٚت گژھِ، پانہٕ کرِ، پانہٕ تہِ پرِ درود صلی اللہ علیہ وسلم۔ اس وقت تہِ پرتا ہے۔ امہِ دۄہ تہِ گژھِ درود خانن منٛز اکھ درود خانہ ذاتِ حضرت اللہ۔ یہ بجر ہے مٹی کی، یہ عروج ہے مٹی کا، یہ بلندی ہے مٹی کا۔ وۄنۍ سوال، اتھ منٛز کیٛاہ نیرِ معنی؟ یِم وۄنۍ باقٕے پچھتاوَن أمِس سۭتۍ، یِمو أمِس دُنیاہَس منٛز آسہِ اَتھٕ روٚٹ کوٚرمُت، تِم تہِ پچھتاوَن، کاش اَسہِ آسہِ ہے نہٕ ییٚمِس ساتھ دیُتمُت یَتھ نارَس کَڑنَس لیٚکھٕ۔ اَسہِ ہے ساتھٕے دیُت نہٕ زانٛہہ میٚژِ۔ اَسہِ ہے میٚژِ کٔرِ خۄداے دِنہٕ نجات حقارت ییٚمِس سٕنٛدِ ذٔریعہٕ۔ تِم وَنَن۔ کاش اَسہِ آسہِ ہے یہِ میٚژ آمٕژ پچھان دُنیاہَس منٛز، اَسہِ آسہِ ہے یہِ پچھان آمٕژ یہِ میٚژ۔ تِکیٛازِ گوٚو میٚژ یِنۍ پچھان؟ کاش اَسہِ آسہِ ہے پَنُن وجوٗد گوٚمُت۔ کاش اَسہِ آسہِ ہے پَنُن وجوٗد گوٚمُت۔ کاش اَسہِ آسہِ ہے یہِ میٚژِ ہُنٛد دُنیا سَرٕ گوٚمُت۔ یا لیتنی، کاش، بٕتھِ بٕتھِ دی شیطان۔ شیطان وَنہِ، "What I owe to you?" میٛانہِ حق کیٛاہ گوٚو؟ مجھے کیا ہو؟ مجھے کیا ہو؟ Would I not dust? کیٛازِ، بہٕ کیٛازِ اوسُس نہٕ لژھان؟ یہِ تُلہِ کرٛٮ۪کہٕ ناد وَدنَس مگر فضوٗل۔ أمِس چھُنہ تحقیٖقات کٔرِتھ یہِ ترٛوومُت، یہِ تحقیٖقات کٔرِتھ۔ یہِ چھِ ژٔٹِتھ کَتھا۔ وۄنۍ چھُ سوال، یُس نہٕ یَتھ دُنیاہَس منٛز یہِ میٚژِ ہُنٛد دُنیا سر کرِ، سُہ تہِ پچھتایہِ پگاہ۔ سُہ تہِ وَنہِ تَمہِ دۄہ، "یا لیتنی کنت ترابا"، اما مےٚ کُن پچھانے یہِ میٚژ دُنیا منٛز۔ میٚژ معنی گوٚو مےٚ کُن پچھانے یہِ ساخت پنٕنۍ، یہِ قالب پنُن، یُس میٚژِ ہُنٛد چھُ موٚڑ، مےٚ کُن پچھان۔ یہِ چھُنہٕ پچھانُن، مےٚ ہسا چھےٚ نرِ زٕ، مےٚ ہسا چھےٚ زنٛگہٕ، سٹرکچر آف باڈی، یِتھ پٲٹھۍ لۄکٹِس بچس چھِ پتہ زنٛگہِ کیٛاہ وَنان، ٹنٛگ کیٛاہ وَنان، چھُنہ دورِس بچس ٹنٛگ، آے کیٛاہ، یہِ گوٚو نہٕ پچھان۔ پچھان چھِ غلط دٔلیٖل۔ پچھان ہیٚکہِ نہٕ یہِ پانہٕ کٔرِتھ کینٛہہ، پانہٕ وَنہِ یہِ پچھان کہِ ذٔریعہٕ، یہِ چھَم نٔر، یہِ چھَم کھووُر، یہِ چھَم دٔچھِنۍ، یہِ چھَم زنٛگ، یہِ گوٚو ظٲہری پٲٹھۍ انٛگ پچھان، کُس کُس انٛگ چھُ۔ مگر پچھان چھِ بدل۔ یہِ پچھان کتہِ گژھِ؟ اگر کٲنٛسہِ تماہ آسہِ کہِ مےٚ تہِ گٔژھ میٚژ یُن پچھان، پنُن یہِ میٚژِ ہُنٛد دُنیا گوٚژھ مےٚ تہِ یُن وَنہِ، تیٚلہِ چھُ أمِس تِمن نِش گژھُن یِمو میٚژِ ہُنٛد دُنیا وَنہِ کوٚر، یِمو پننہِ میٚژِ ہُنٛد وجوٗد پرکھوو تہٕ سر کوٚر تہٕ وجوٗدس منٛز اوٚنُکھ تہٕ پرکھووُکھ۔ تِم گٔے اولیاء، تِم گٔے بزرگانِ دیٖن، تِم گٔے انبیاء، تِم گٔے ریشی مُنی اوتار بغیر رنگ نسب۔ ریشیو تہِ پچھٲنۍ یہِ دٔلیٖل، مُنیو تہٕ اوتارو تہٕ گُروو تہِ پچھٲنۍ یہِ میٚژ۔ اگر وۄنۍ کٲنٛسہِ تماہ چھُ مےٚ گوٚژھ میٚژِ ہُنٛد دُنیا یُن پچھان، تیٚلہِ چھُ أمِس گژھُن تِمن نِش یِمو میٚژ پچھٲنۍ تہٕ ووٚنُکھ، اے پیٖر کوٚت واتہٕ؟ کیٛازِ؟ وَتہِ وَتہِ ما سٲری بے پیٖر کوٚت واتہٕ؟ وَتہِ وَتہِ ما ژٕ سر یوٗت کٲنٛسہِ کُن ژٕ ترٛاوٕ، پانن تِمہٕ۔ ہاے ہاے پانو ژٕ یوٗت سر کٲنٛسہِ کُن ترٛاوٕ، پانن تِمہٕ۔ موٚت چھُکھ لوٗٹۍ لُبابس، مس چھُکھ پانہٕ میانیو موٚت چھُکھ لوٗٹۍ لُبابس، مس چھُکھ گِرِ آبس۔ مگر لایہِ کر کُن ہاے ہاے لایہِ کر کُن لایہِ کر، لایہِ گوٚو محبت کر، یاران تھاو، دوستان تھاو، أسۍ چھِ کٲشِر پٲٹھۍ وَنان، مےٚ ہسا چھُ لایہِ تٔمِس سۭتۍ۔ پننِس وجوٗدس سۭتۍ تھاو لایہِ، یہِ پچھان۔ ییٚمِس سۭتۍ لایہِ کرو، سُہ گوٚو دوستان، پنُن پان زانُن دوست پنُن۔ دوست چھُ یِوان پچھان ہر۔ لایہِ کر کُن عذابس اندر۔ آیات نکی مدد۔ لہذا میٚژ پچھان تہٕ میٚژ، ہمیشہِ گژھِ میٚژ بننٕچ کوٗشِش کرٕنۍ، ہمیشہِ گژھِ خاک بننٕچ کوٗشِش کرٕنۍ، نار بننٕچ گژھِ نہٕ زانٛہہ تہِ کوٗشِش کرٕنۍ۔ تہٕ بہرحال، دوٚیمہِ جمعہ بوزو انشاءاللہ الرحمن، اما شیطانس کتھ چیٖزس اوس سجدٕ۔ چھا نا؟ صحیح۔ وُنہِ ما ننیو کتھ چیٖزس اوس کرُن، تٔمۍ دوٚپ، یہِ چھُ بیوٗٹھ، بہٕ کیٛاہ کرُن؟ تٔمِس آو نا یی بوزُن۔ ہم دیکھیں گے، کیا وہ واقعی مٹی کو ہی سجدہ کرنا تھا یا کسی اور چیز کو؟ دعوت دینے والا نہیں تھکتا ہے۔ کیٛازِ؟ اللہ معطی، فرمو رسولو، انا قاسم، بہٕ چھُس بٲگراوان۔ میون نبی تھوٚک نہٕ زانٛہہ بٲگراونس۔ میں ادنیٰ حقیر چیز ہوں، میں کیوں تھک جاؤں گا؟ ہو؟ بہٕ چھُس بٲگراوان، بٲگراو، بٲگراو۔ ییٚمِس حلم آسہِ، ییٚمِس وَنہِ۔ تہٕ انشاءاللہ دوٚیمِس جمعس منٛز کرو أسۍ کوٗشِش کہِ اما شیطانس کتھ چیٖزس اوس نَوُن، یُس نہٕ تس اَتھِ آو۔ سُے چیٖز چھُ ییٚتٮ۪تھ مقامِ محموٗد۔ تٔتھۍ چیٖزس چھِ سٲری تعریٖف کران، مگر شکل چھےٚ ربہِ۔ اتھ مقامِ محمودس چھُ اَسہِ اکھ خطبہٕ الگ دیُتمُت ییٚتٮ۪ن آز ضمنی۔ تہٕ ضمنی کتھ کرٕ بہٕ یہِ کہِ بہٕ چھُس تِمن تمام دوستن، احبابن، بیٚنٮ۪ن، باین ٹوٗپۍ دٲرِتھ شُکریہ کران، یِمو پننِس لہجس منٛز، کیازِ لہجہٕ چھُ پنُن پنُن آسان، قول چھُنہ، پننِس پننِس لہجس منٛز یُس تِمن دیُتمُت چھُ، زہرا دَین دیُتکھا کِنہٕ کیٛاہ، کہِ یہِ تۄہہِ پتہ چھُ۔ شُکریہ کیازِ چھُس کران؟ شُکریہ چھُس امہِ موٗجوٗب تِہُنٛد بہٕ کران کہِ تِم چھِ میانٮ۪ن احبابن، رفیٖقن، دوستن ہٕنٛدٮ۪ن دِلن منٛز، یِمن بہٕ کُنہِ ساتہٕ، شاید کُنہِ ساتہٕ نِندرِ منٛز مٔشِتھ چھُس گژھان، تِمن چھُس نہٕ بہٕ امہِ سۭتۍ مٔشِتھ وۄنۍ زانٛہہ گژھان۔ یہِ دی نہٕ مےٚ مول موج، یہِ دی نہٕ مےٚ نیٚچوٗ ہوٚکِتھ۔ یِمن احبابن ہٕنٛدٮ۪ن دِلن منٛز بہٕ کم زیادٕ موٗجوٗد چھُس آسان تہٕ کُنہِ ساتہٕ چھِ دُنیہٕکۍ دۄلاب یِوان، یہِ چھُ مٔشِتھ گژھان۔ مگر ییٚلہِ منٛزٕ یِم کرٛٮ۪کہٕ چھےٚ گژھان، یِم آواز چھےٚ گژھان، بہٕ چھُس مرہوٗنہِ مِنت یِہُنٛد، تِم چھِ میانٮ۪ن احبابن بیٚیہِ یاد دہٲنی خٲطرٕ اضافہٕ کران۔ امہِ سۭتۍ چھُنہٕ تِمن وۄنۍ مٔشِتھ بہٕ گژھان کِہیٖنۍ۔ اس کے لیے میں شکریہ ادا کرتا ہوں۔ اور یہِ چھُنہٕ خداے نے کہا ڈیوں پیوں کہ میں تہہ دل سے شکریہ ادا کرتا ہوں۔ وہ اس کائنات کے ایک مخلوق، تِم چھِنہ مخلوق، تِم چھِ مےٚ عیال۔ عیالس منٛز چھِ 10 بٲژ، 10 قٕسمٕکۍ۔ اکھ چھُ روشا برادر مثلاً، بیٛاکھ چھُ کران کم کٲم، بیٛاکھ چھُ کران زیادٕ۔ یِتھے پٲٹھۍ چھِ مےٚ تِم عیال، کانٛہہ نۄش کوٗر آسہِ، کیٛاہ آسٮ۪ن ووٚنمُت، موج آسہِ، مولوی آسہِ، مولوی تہِ چھِ مےٚ عیال، شُر تہِ چھُ مےٚ عیالٕے۔ عیالس، تمہِ پتہٕ تہِ عیالس، تمہِ پتہٕ تہِ رِزق بٲگراوان خاندار۔ کھاو، کھاو، کھاو۔ کۄکر پوٗت آسہِ مورمُت سارنٕے لِش لِش، گاڈِ سیر آسہِ مورمُت سارنٕے پیوٗنٛت پیوٗنٛت، ہاکھ آسہِ تہٕ سارنٕے رس رس، ژامنہِ پیوٗنٛت آسہِ تہٕ سارنٕے رس رس۔ اگر دیُتُن نہٕ، أمِس لگہِ حساب۔ یہ میرے عیال، مجھے ہرگز نہ آج تک ان چیزوں پر کوئی رنج ہوا، نہ اس وقت ہوا۔ پانہٕ اپیل چھےٚ وۄنۍ اَمہِ پتہٕ بیٛاکھ، وۄنۍ چھُ اَسہِ گرٕ نیرُن وارٕ کارٕ، یِتھ پٲٹھۍ حسبِ معموٗل أسۍ نیران چھِ، نہایت ادبہٕ سان، نہایت تمیٖز سان، یُس سٲنۍ ہسٹری روٗزمٕژ چھےٚ، سٲنۍ تاریٖخ روٗزمٕژ چھےٚ۔ مےٚ چھُ انشاءاللہ الرحمن ذٲتی طور ہمیشہِ یکسوٗیی یٔژھمٕژ، یکُت تہٕ مساوات یٔژھمٕژ۔ تَمیُک شٲہِد چھُ پانہٕ آسمان زٔمیٖن، تَمہِ پتہٕ تُہۍ تہِ تہٕ باقٕے تہِ آسان۔ مےٚ چھُ دۄہے ووٚنمُت کہِ اگر سٕژن تھاوو اتھس منٛز امہِ نیتہٕ کہِ کٲنٛسہِ واتہِ ایٖزا، سٲنۍ آگن فرمووُس، اتھ اتھس چھے لعنت وسان تیٖتِس کالس، ییٖتِس کالس ژےٚ یہِ نیت چھے کہِ بہٕ دِمہٕ امہِ سٕژنہِ سۭتۍ کٲنٛسہِ ایٖزا۔ امہِ پتہٕ خۄدا دِ نجات، یُس وۄنۍ بدل کینٛہہ کٔنۍ تھایہِ وغٲرٕ کرِ، چھُ تۄہہِ پانے۔ یِتھ پٲٹھۍ أسۍ نیران چھِ، تِتھے پٲٹھۍ نیرو۔